باقٕے بہٕ چھُس وۄنۍ تۄہہِ تہِ گُزٲرِش کران یِہنٛز چنل کٔرِو سبسکرایب یِہنٛد یِمن کٔرِو واریاہ زیادٕ سپوٹ میوٗزِک السلام علیکم گائز تو یہ ہمارا دوسرا ولاگ ہے تو ہم آج ملنے جا رہے ہیں کشمیر کے سب سے بڑے یوٹیوبر سے اس کا نام ہے بکس تو ہم آج بہت خوش ہیں ہم اس کے ساتھ باتیں کریں گے اس کے ساتھ تو ہمارے ساتھ ملتے رہیے ہم پہنچ جائیں گے اس کے گھر تو آپ کو سب دکھائیں گے ہم گۄڈٕ بہٕ وٲتۍ أسۍ پکان چھِ وۄنۍ چھِ اَسہِ بیٚکِس گاڑِ کھسُن تورٕ چھِ پکان اَتہِ گوٚو واریاہ عذاب اَسہِ چھِنہٕ ایٚڈرَس تہِ پَتہٕے وۄنۍ کَرو أسۍ گۄڈٕ فون جِناب یِتھ کٔنۍ تۄہہِ پاے چھو أسۍ درٛایہِ گَرِ أسۍ چھِ وٕنکٮ۪ن ژورِ پیاران مگر اَسہِ چھُنہٕ ایٚڈرَسٕے پاے بۄکٕس کَتھ چھُ باسان جِناب اَسہِ کوٚر وٕنکٮ۪ن یہِ ایٚڈرَس اَسہِ کوٚر خراب یُس نمبر یاوَر صٲب چھُ اَسہِ اَسہِ کوٚر تٔمۍ سُنٛد نمبر یوٗٹیوٗب پٮ۪ٹھٕ أسۍ کَرو تٔمۍ سٕے کال أسۍ وٕچھو سُہ ما کیٛاہ بسم اللہ جِناب یِتھ کٔنۍ تۄہہِ پاے چھُو اَسہِ کوٚڑ واریاہ سفر تہٕ یِتھ پٲٹھۍ وٲتۍ أسۍ تٔمۍ سُنٛد گرٕ اور وۄنۍ کٔرِو تُہۍ تٔمِس سۭتۍ پانے کَتھ زِ سُہ کیاہ وَنہِ اَتھ بارَس منٛز اَسلامُ علیکُم مےٚ چھُ مےٚ سٲری آسان ٹھیٖک پٲٹھۍ اَسہِ چھُ یِوان دۄنوَے اَہن حظ ٹھیٖک پٲٹھۍ چھُ باقٕے یِم آیہِ مےٚ یورٕ مِلنہِ یِم آیہِ واریاہ دوٗرِ پٮ۪ٹھ مطلب واریاہ دوٗر اگر مےٚ آسہِ اگر بہٕ کوٗتاہ تہِ بوٚڑ فین آسہِ کٲنٛسہِ ہُنٛد یوٗتاہ دوٗر گژھان بہٕ زٕہٕنۍ مےٚ یوٗتاہ دوٗر تَمہِ خٲطرٕ تھینک یوٗ تۄہہِ دۄنوٕنی لَو یوٗ چھُو دۄنوٕنی باقٕے بہٕ چھُس وۄنۍ تۄہہِ تہِ گُزٲرِش کران یِہنٛز چنل کٔرِو سبسکرایب یِہنٛز یِمن کٔرِو واریاہ زیادٕ سپوٹ تِکیازِ یِم آیہِ یوٗتاہ دوٗر تِکیازِ مےٚ اوس نہٕ اندازے کانٛہہ فین ہیٚکہِ یوٗتاہ دوٗر یِتھ باقٕے لَو یوٗ آل یِمن تہِ کٔرۍ تھٲے زیو سپوٹ جٲری مےٚ تہِ باقٕے اللہ حافظ معلوم ہے یہ بکس کا گھر ہے ہم یہاں سے نکل گئے اس سے ہم نے بات کی ہے بہت سارے بات کیے ہیں أسۍ درٛاے اَتہِ یِمو کَرے زار پار تہِ لیکھِو پَتہٕ مگر ٹایم چھُنہٕ کینٛہہ اَسہِ چھُ واریاہ دوٗر واتو واپَس سو أسۍ درٛاے أسۍ نیرو
تہِ روٗزِو مِلان. چھُو تۄہہِ پاے کہِ یہِ چھُ بۄکسُن گرٕ, تۄہہِ ما چھِ ویٖڈیوس منٛز تہِ وٕچھمُت یہِ پاتھ. گایز یہِ اوس تُہُنٛد دانِش یُس تۄہہِ تہنٛدِ خٲطرٕ آو بۄکسَس نِش تہِ مِلنہِ. تو گایز سپوٹ کٔرِو اَسہِ, سٲنۍ چینل کٔرِو سبسکرایب. اَمہِ کھۄتہٕ بٔڑۍ وٕلاگَن أسۍ نیکٕسٹ ٹوٗر چھُ اَسہِ تھوٚمُت کَلخرابَن نِش. أسۍ گژھو کَلخرابَن نِش مِلنہِ اِنشاء اللہ رحمان, تور تہِ واتو أسۍ. وٕچھان چھُ یہِ چھُ بۄکسہٕ سُنٛد گَرٕ. تو یِتھ کٔنۍ یہِ وٕچھان چھِ واریاہ مَزٕ آو اَسہِ تہٕ مَزٕ خۄش چھِ أسۍ. اَکھ چیٖز چھُس بہٕ وَنان, ییٖژاہ اُمید ٲس نہٕ مےٚ کہِ زِ بۄکسٕے گَرٕ وٲلۍ آسَن ییٖتیٛاہ اَصٕل. رۄبَن کٔرِو واریاہ رُت, اَسہِ کوٚرُکھ یوٗت عزت رۄبے کٔریٖمَس, پَتہٕ چھُس بہٕ وَنان پوٚز, یوٗت عزت چھُ مےٚ آز تام گَرِ کٲنٛسے کوٚرمُت. یِم یَتَس جایہِ بہٕ گوٚوُس یوٗتاہ عزت چھُ مےٚ وٕچھمُت کُنے جایہِ. بۄکٕس لاگِو تۄہہِ کٔرِو اَسہِ یوٗتاہ, تۄہہِ چھو گَرِکیو ساروی کھۄتہٕ ژوٚر ژوٚر مان ژٕ پیار. أہٕنٛدِس گَرَس منٛز چھُ صرف پیار محبت بٔرِتھ, واریاہ اَصٕل گَرٕ, واریاہ رُت گَرٕ. تَوَے چھُ یِمَن رۄبَن عزت تہِ فرمومُت, یِمو کٔر اَسہِ واریاہ خٲطِردٲری. یِمو کٔر اَسہِ واریاہ خٲطِردٲری, یِمو کٔر اَسہِ چاے کٔرٕکھ واریاہ, بَتَس تہِ کَرٮ۪کھ واریاہ زور, تہٕ مگر اَسہِ کوٚر اِنکار کیٛازِ اَسہِ اوس گَرٕ واتُن, دۄہ چھُ اَسہِ واریاہ لۄکُٹ. تہٕ اِس لیے تُہۍ روٗزِو أسۍ حال تۄہہِ. اگر مےٚ نَرِ زَنٛگ بٔٹٕر تۄہہِ چھُ بہٕ ہٮ۪وان تہٕ بِسم اللہ الرحمٰن الرحیٖم. وٹوُتھ یہِ تھوڑا بۄن کُن. یِتھ کٔنۍ وٕچھان چھُ أمِس پھُٹ واریاہ کَلہیر تہٕ گردَن وردَن, یہِ اوٹہٕ کَلہیر تہٕ پھُٹ أمِس سۭتۍ. تہٕ مگر یِتھ کٔنۍ وٕچھان چھُ أسۍ وٲتۍ اَتھ اَصٕل جایہِ. تُہۍ وٕچھِو مےٚ یَتھ گۄدمُت ضروٗر یاد. مےٚ باسان اَتہِ چھُ ہوٗنیو کوٚرمُت گرٛش, اِس لیے آسہِ نہٕ بہٕ اورٕ بَس دٔجِس گۄپھَس. یِتھ کٔنۍ مےٚ تۄہہِ چھا واز کوٚر بہٕ اَتٮ۪تھ گۄپھمُت, وۄنۍ آسہٕ بہٕ اَتھ گۄپھمُت. مگر اَتھ منٛز آسنہٕ برٛونٛہہ چھُس بہٕ اَکٕے تۄہہِ گُزٲرِش کَران, یہِ چھُ تۄہہِ کَنۍ چھُنہ یہِ بۄن کَنۍ یہِ وۄزُل کَلَر آسہِ, اَتھ چھِ سَبسکرایب لیکھِتھ, برٛش کٔرِو, لَگٲیِو اَتھ بُشا اَکھ, سۄ کَڑِ اَسہِ یہِ سۄ ہۄ گَنٹی. تۄہہِ چھُو مےٚ تَتھ کیٛاہ چھِ کَرُن, تَتھ یی تۄہہِ کَرُن گَنٹی دَباوُن آلَس پٮ۪ٹھ, کیٛازِ دِژٕ بہٕ سٲری ویٖڈیو خٲطرٕ تۄہہِ یِیِو آل نوٹِفِکیشَن. تَوَے یاد واتہِ بیٚیہِ پٮ۪ٹھ منٛز. ژےٚ پَتہٕ دٔلیٖل کیٛاہ چھےٚ کھٮ۪ن یُس مےٚ اوت تھوٚو نہ, اگر تَتھ نِوان نہ پریشٲنی چھَنہٕ, مےٚ چھِ چارجَر تہِ سۭتۍ, سورُے سۭتۍ, اگر تَتھ پھیرنَس نِن نہ کٕہٕنۍ پریشٲنی. اوہو تَتھ تھا کیمرا مین ہُکُن ہاو, ہُتہِ چھُ ہوٗنۍ جوے اُتھ پٮ۪ٹھ چھُ ہوٗنۍ, مگر اور گژھو أسۍ چوٗنۍ. اَتہِ چھِ مگر یُکُن بوٗزِو, مگر یُکُن بوٗزِو, اور چھُ مےٚ ضروٗری گژھُن, اگر ہوٗنۍ کھٮ۪ن ہاپَتھ کھٮ۪ن پریشٲنی نہٕ کٕہٕنۍ, اور گژھٕ بہٕ توتہِ ضروٗری. یِتھ کٔنۍ تُہۍ وٕچھان چھِ یہِ درٛٲنٛٹۍ مۄنٛگُر چھُ وٕچھان دانشَس, یہِ کھیٚیہِ وٕنی أمِس. یِتھ کٔنۍ تُہۍ وٕچھان چھُ یہِ رَم ہوٗن, یہِ چھُ مےٚ وٕچھان چھپِتھ چھپِتھ, زارے کھیٚیَم ییٚتی ٹاوَن پیٚیہِ زارے, آز ہیٚکہٕ نہٕ گَرے زارے گژھِتھ, یہِ چھُ وٕچھان چھپِتھ چھپِتھ. بال بال تُرُس بہٕ تہِ, ٲخٕر تٔر أسۍ, واو تۄہہِ أسۍ ڈوکہٕ ووٚن اوٚتانۍ دانہِ صٲب. أمِس کیٛاہ چھِ مےٚ ہاوُن, یے گوٚو غٲبٕے.
کوٚت گوٚو کوٚت گوٚو؟ ہے سۄ چھُ رومُت، ییٚتہِ چھِ گۄپھ، ییٚتہِ چھِ خبر کُس، دانہِ چھِ نِوُکھ ژوٗرِ، سُہ کوٚرُکھ کِڈنیپ. مےٚ چھنہٕ پاے کیاہ چھا ژوٚرُپ کِنہٕ کٕم بلاے چھےٚ، مگر تۄہہِ خٲطرٕ آسہٕ بہٕ اَتھ چھُ وُچھمُت. یہِ بوٗزِو گۄڈٕ بوٗزِو کَتھ، اگر تُہۍ سبسکرایب کٔرِو 1K برابر، نیکسٹ وُلاگ وُٹھ ڈِو بۄن لگاتے ہیں تیار گیس. یِتھ کٔنۍ تۄہہِ پاے چھو یہِ گوٚو اکبر بادشاہ سُنٛد گِلاس، یتھ منٛز اوس اکبر بادشاہ چٮ۪وان تریش، یتھ منٛز اکبر بادشاہ چٮ۪وان ژےٚ. یہِ چھُ بِہارن ہُنٛد دارِ کھٮ۪وان زارے مےٚ، اس لیے ژَلہٕ بہٕ کُڑِ اَنٛدس. کیٛاہ چھِ پَتہ دوران ہُمن ہیٚمٕے ژٔپۍ ییٚتی. أمِس مارن بِہٲرۍ وٕنی، تِم چھِ أمِس پٔتۍ یہِ وٕچھان وٕنی مارنَس. کاکھ وَنان اگر بہٕ بَنیو گورمنٹ بہٕ کَرٕ زَبردست یَپٲرۍ یِم کُلۍ وُلۍ صاف، زَبردست روڈ ووڈ دِمہٕ بہٕ مۄکھتہٕ پٲٹھۍ، چھتَس وَتَس دِنہٕ یہِ کھَسنہٕ کینٛہہ، کیازِ یہِ چھُ اَمن یَژھان ییٚتہِ. کاکَس ترٲے زِ ووٹ، یہِ وَتھِ نوٚو اِلیکشَنَس پٮ۪ٹھ بیٚیہِ بیٚیہِ چِلبَتَن.
سٲرسٕے ہِندوستانَس دی کانٛہہ کَنگوٗ فری، اور ترٛٲیزیو ووٹ، مگر اور ترٛٲیزیو ضروٗری، مگر ترٛٲیزیو نہٕ بیٚیہِ کٲنٛسہِ کِہیٖنۍ، کاکَس بَس کاکسٕے یوت، باقٕے چھِ ووٹ بایکاٹ، یِمسٕے یوت کاکَس ووٹ بَس، کاک چھِ زَبردَست نَفَر قۄران دُکاندارَن یِم چھِ سَڑکو پٮ۪ٹھ آمٕتۍ، مگر یِمَن کھالہِ کاک سارنٕے پَتہٕ اَتھ چھِ واریاہ سٔروِس کَم پَکان تہٕ اَسہِ بَنے نہٕ گٲڑۍ کِہیٖنۍ تہٕ پَتہٕ کوٚر اَسہِ ٹریکٹرن آٹوَن تہٕ بیٚیہِ ترٛین ہُنٛد اِستعمال، یِتھ پٲٹھۍ أسۍ یَتھ مُقامَس پٮ۪ٹھ وٕنکٮ۪ن وٲتۍ، ییٚتہِ پٮ۪ٹھ تہِ چھُ واریاہ سون گَرٕ دوٗر تہٕ وٕنکٮ۪ن چھِ أسۍ روتلہِ پَکان پایدٔلۍ یِتھ کٔنۍ تُہۍ وٕچھان چھُو یہِ کیٛاہ نظارہ ہے اَسہِ وقت، تہٕ وٕنکٮ۪ن چھُ روٗد تہِ پٮ۪وان، بہٕ چھُس خۄدایَس کُن واریاہ شُکُر گُزار زِ رۄپیہِ کایناتَن سوٗز اَسہِ یِم آٹوٗ ٹریکٹَر وغیرہ یِم سکوٗٹر بایکہٕ وایکہٕ یِمَن دیُت اَسہِ اَتھٕ تہٕ یِم کھٔتۍ أسۍ یِم رُکے تہٕ اَمہِ پَتہٕ کھٔتۍ أسۍ یِمنٕے اور أسۍ چھِ پَکان گَرٕ کُن وٕنکٮ۪ن، مگر وٕنکٮ۪ن چھِ واریاہ روتَل گٔمٕژ، تقریٖباً آسان وٕنکٮ۪ن 8:00 تہٕ ٲٹھ روٗد تہٕ سَکھ تۭر لٔج مےٚ اَتھ شُٹھے نَتھَن گٔے مےٚ کٲم، ووتنی یُن صُبحٲے گَرِ نیرُن أکِس کیٚلہِ ییٚتہِ یہِ کوٚر اَسہِ سورُے تَہنٛدِ خٲطرٕ، کیٛازِ لُکَن یی پَسنٛد، یِم کَرن مےٚ سَبسکرایب، یِم کَرن سَپوٹ چَنلہِ، تہٕ اگر یہِ سون تۄہہِ یہِ محنت یُس أسۍ صُبحٲے دَہہِ گَرِ بَخشِش گٔے مِلنہِ، تیٚلہِ کٔرِو کٲم، تیٚلہِ کٔرِو سَبسکرایب اور یُس اَتھ یہِ گھنٹہِ یہِ چھی اَتھ کٔرِو لَگٲیِو مُش، کیٛاہ لَگٲیِو مُش، یُس یہِ لایِک چھَنا اَتھ کٔرِو یہِ، مےٚ چھُنہٕ پاے کہِ کیٛاہ کٔرِو کیٛاہ نہٕ۔ اگر آپ کو ہمارا یہ چھوٹا موٹا ولاگ پسند آیا تو لائک کر دیجئے اور چینل کو سبسکرائب کر دیجئے، اگر آپ نے ہمارے چینل پہ 1K سبسکرائبر پورے کیے ہیں تو نیکسٹ ویڈیو ہم کشمیری کل خراب کے اور جائیں گے ان کا ولاگ بنائیں گے، لو یو آر، یتن تائن نو ویڈیو آن بکسن پہ بائے۔